السلام علیکم، ہوش گیلرینز، تُہُنٛد خٲر مقدم چھُ آز بیٚیہِ أکِس نٔیِس ویٖڈیوَس سۭتۍ۔ آز اوس 10 محرم تہٕ ٹرکی منٛز یُس یِمن اکھ کلچر چھِ، تَتھ منٛز چھِ یِم اکھ خاص چیٖز، سُہ گوٚو یہِ عاشوٗرا یَتھ وَنان چھِ، یِم بَناوان۔ یُس اَمِچ سٹوری چھِ، یِم چھِ وَنان یُس 10 محرم چھِ، یہِ چھِ واریاہ اکھ اِمپاٹنٛٹ اکھ رٮ۪تھ مُسلمان کہِ ہِسٹری منٛز، چاہے سُہ حضرت آدم علیہ السلام سُنٛد توبہٕ قبوٗل ٲسِن، چاہے سُہ حضرت نوح علیہ السلام سُنٛد یُس سمندری جہاز طوٗفان پتہٕ بٔٹھِس لوٚگ، تہٕ تَمہِ پتہٕ یُتھُے تٔمِس کینٛہہ سامان اوس، توٚمُل اوس، کٕنٕک اوس، کِشمِش ٲس، بادام اوس، ساروی منٛز تھوڑا موٹھا موٹھا بچیمٕژ، تہٕ تِمو بنوو پتہٕ تَمہِ سۭتۍ اکھ کھٮ۪ن۔ تَتھ منٛز لگ بگ کم سے کم 60، أڑۍ چھِ وَنان 60، أڑۍ چھِ وَنان 41 قٕسمٕکۍ کھٮ۪ن اوس تَتھ منٛز۔ تہٕ پَتہٕ بَنوو تِمو سُہ عاشوٗرے، تَتھ پیوٚو پَتہٕ ناو عاشوٗرے۔ تہٕ وٕنکیٚس چھِ یہِ ٹرکی منٛز، پوٗرٕ ٹرکی منٛز یِوان اِستعمال کَرنہٕ۔ تہٕ یُس اَتھ کَلچَرَس پٔتۍ کِنۍ اَتھ فیمَس گژھنہٕ خٲطرٕ اَکھ مین وجہ چھِ، سُہ گوٚو یُس عثمانلہٕ تاریٖخ ٲس، تِمو تہِ کوٚر پَتہٕ یہِ لاسٹَس تھوڑا زیادٕ پرٛموٹ۔ اسی لیے یُتھُے 10 محرم چھِ یِوان، ییٚتہِ چھِ عاشوٗرے، اَتھ چھِ وَنانٕے عاشوٗرے، اَتھ کھٮ۪نَس، یِتھ کٔنۍ أسۍ کٔشیٖرِ منٛز تٔہَر چھِ کَران، کَنہٕ شربت چھِ کَران، تِتھَے کٲٹھۍ چھِ یِم اَتھ دۄہَس پٮ۪ٹھ خاص حضرت نوح علیہ السلام سُنٛد یُس تِہُنٛد سمندری جہاز چھِ، سُہ چھُ یِوان وَننہٕ، سُہ چھُ ٹرکی منٛزٕے وٕنکیٚس تہِ آرداہَس منٛز، تہٕ تَتھ پٮ۪ٹھ چھِ یِم اِستعمال کَران۔ تہٕ یُتھُے یِم بٔٹھِس لٔگۍ، تَمہِ پَتہٕ بَنوو یِمو اَکھ سارنٕے کھٮ۪نَن ہُنٛد اَکھ، سارنٕے چیٖزَن ہُنٛد اَکھ کھٮ۪ن بَنووُکھ، یَتھ کٲشِرۍ پٲٹھۍ وَنان کھرٛٮ۪ژ۔ کھرٛٮ۪ژ بَنوو یِمو، سارنٕے کوٚرُکھ مِلہِ جوڑ، تہٕ پَتہٕ بَنوو اَکھ عاشوٗرے۔ سُہ چھُ یہِ، اَتھ منٛز چھِ کٕنٕک، اَتھ منٛز چھِ توٚمُل، اَتھ منٛز چھِ کھنٛڈ، اَتھ منٛز چھِ ماچھ، اَتھ منٛز چھِ دٲن، اَتھ منٛز چھِ سٲرٕے کینٛہہ، ہر کینٛہہ چیٖز آسان چھِ، یُس أکِس گَرَس منٛز آسان چھِ۔ تہٕ یہِ چھِ وٕنکیٚس تہِ ٹرکی منٛز واریاہ جوشو خروش سان، یہِ اَتھ یُس 10 محرم چھِ آسان، یہِ چھِ یِوان بَناونہٕ۔ یِتھ کٔنۍ أسۍ کٔشیٖرِ منٛز کَنہٕ شربت چھِ بَناوان، یا یِتھ کٔنۍ کٔشیٖرِ منٛز چھِ أسۍ تٔہَر بَناوان۔ تہٕ مگر یَتھ پٔتۍ کِنۍ چھِ آسان اَکھ دیٖنی، اَکھ سُہ اِنٹٮ۪نشَن، یہِ چھِ خٲلی اَکھ کَلچرَل چیٖز اَکھ گوٚمُت کَنٹِنیوٗ۔ تہٕ یَتھ منٛز چھِ سٲری یِم لُکھ دیٖنَس سۭتۍ تعلُق تھاوان چھِ، یِم لُکھ دیٖنَس تعلُق تھاوان چھِ کِہیٖنۍ، سٲری چھِ یہِ بَناوان۔ اَوَے چھُ اَکھ کَلچَرُک پارٹ اَکھ بَنیومُت۔ یہِ اوس اَکھ لۄکُٹ ویٖڈیو، کیٛازِکہِ بہٕ اوسُس پَکان تہٕ مےٚ تہِ مِلیو اَکھ عاشوٗرا یَتھ وَنان چھِ یَتھ 10، تہٕ اَتھ چھِ یِہوٚے، کٲنٛسہِ کھَسہِ پَسنٛد، کٲنٛسہِ کھَسہِ نہٕ پَسنٛد کینٛہہ۔ اَتھ چھِ آسان سٲرٕے کینٛہہ بَلاے یِمو تھٲومٕژ ترٛٲوِتھ۔ تہٕ تۄہہِ ہاوو بہٕ ویٖڈیوَس منٛز یِم کِتھ کٔنۍ چھِ یِم بَناوان۔ تہٕ اُمید چھِ تۄہہِ آسیو ویٖڈیو پَسنٛد آمُت، تیٚلہِ گوٚو کَرُن شِیر تہٕ بیٚیہِ گوٚو پَنُن پان تھاوُن اَصٕل پٲٹھۍ۔ تہٕ بیٚیہِ گوٚو تھوڑا دوٗر کُن گژھُن، کیٛازِ وۄنۍ گوٚو رٮ۪تہٕ کول، پَنُن پان یُس سٹرٛٮ۪س چھُ، سٹرٛٮ۪س کَم کَرُن۔ تہٕ بیٚیہِ یِم اَمہِ پَتہٕ ویٖڈیو، تَتھ منٛز کَرٕ بہٕ خاص طور پٮ۪ٹھ ہارَن، یُس کٔشیٖرِ منٛز زیادٕ ہارَن چھِ اِستعمال کَران، تَتھ پٮ۪ٹھ کَرو أسۍ کَتھ کہِ ٹرکی منٛز کِتھ کٔنۍ چھِ، ہارَن چھِنہٕ ٹوٹلی کِہیٖنۍ۔ اسی لیے بٔنِتھ روٗزِو۔ السلام علیکم۔